السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ تَتھ أکِس واقعَس مُتعلِق کَتھ کَرٕنۍ، یُس زَن سٲنِس کشمیٖرَس منٛز پیش چھُ آمُت۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چَنل آسیو کٔرمٕژ سبسکرایب، چَنل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، تۄہہِ ساروی آسیو بوٗزمُت، راتھ گوٚو سرینگرٕ کِس نوشہرہ علاقَس منٛز اَکھ واقعہ، یَتھ منٛز أکۍ نان لوکل ڈومیسٹک ہیلپرَن پننہِ مٲلکِنۍ سٕنٛدۍ گردن ژٔٹِتھ تہٕ ژھٕنِن مٲرِتھ۔ تہٕ سکرینس پٮ۪ٹھ ییٚمِس لڑکہٕ سُنٛد تُہۍ فوٹو چھِو وٕچھان، یہِ چھُ سُے لڑکہٕ ییٚمۍ زن پنٕنۍ مٲلکِنۍ ژھٕنۍ قتل کٔرِتھ۔ دوستو، تُہۍ ٲسِو وٕچھان، أمِس چھُ پلون پٮ۪ٹھ لیکھِتھ کشمیٖرُک خان مول۔ اَمیُک مطلب گوٚو، یُس زن یَتھ گرس منٛز کٲم چھُ اوسمُت یہِ کران، تِم چھِ ٲسمٕتۍ أمِس پننہِ شُرۍ سٕنٛدۍ پٲٹھۍ رچھان۔ یِم پلو تہِ آسن أمِس ضروٗر تِموٕے أنۍمٕتۍ۔ اور دوستو، یہِ چھُنہٕ گۄڈٕنیُک واقعہ کینٛہہ، اَمہِ برونٛہہ تہِ آو اکھ یُتھُے واقعہ پیش، یَتھ منٛز أکۍ نان لوکل ڈومیسٹک ہیلپرن اکھ بٔڑ موج ژھٕنۍ قتل کٔرِتھ۔ کیٛاہ دوستو، یہِ چھا ضروٗری کہِ أسۍ تھاوو پننٮ۪ن گرن منٛز اکھ نان لوکلٕے کٲم کرنہٕ خٲطرٕ؟ کیٛاہ أسۍ ہٮ۪کو نا اکھ لوکل نفر پننٮ۪ن گرن منٛز تھٲیِتھ؟ کشمیٖرس منٛز چھِ ییٖژاہ اَن ایمپلایمنٹ، اکھ گژھِ سۄ تہِ ختم۔ بیٚیہِ اگر أسۍ سۄ قدر پننِس کٲشرِس بٲیِس کرو، یۄس قدر أسۍ یِمن چھِ کران، اگر سُہ خبر کوٗتاہ تہِ کمیٖن تہٕ ذلیٖل آسہِ، تَمہِ پتہٕ تہِ کرِ نہٕ سُہ یِژھ حرکت پننِس مٲلکس، یِژھ أمۍ کٔر۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چَنل تہِ کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، بیٚیہِ دیٖزیو پنٕنۍ پنٕنۍ راے کومنٹن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔